پیارے بچوں، السلام علیکم۔ آج ہم چوتھی جماعت کی کشمیری کتاب سے ایک سبق پڑھیں گے۔ تو میں اونچی آواز میں پڑھوں گی، آپ غور سے سننا اور پھر اپنی کتاب سامنے رکھ کے اس پہ پڑھنا۔ بچوں، آج ہم کشمیری پڑھتے ہیں، اس لیے ہم کشمیری میں ہی باتیں کریں گے۔ گوٚبرو، تۄہہِ چھُو وٕچھمُت کہِ پرٛٮ۪تھ چیٖزَس چھِ آسان پَنُن پَنُن گَرٕ۔ یِتھ پٲٹھۍ ژٔر چھِ آسان، ژٔر چھُوا وٕچھمُت؟ ژٔر کَتہِ چھِ بیٚہوان؟ ژٔر چھِ اورٕ یورٕ پھیران، اَنان پانَس بَچَن خٲطرٕ سوٚمبرٲیِتھ پھَل یا پانَس چھِ کھٮ۪وان، مگر پَتہٕ چھِ واتان راتَس کَتہِ؟ پنٛنِس ٲلِس منٛز۔ پَتہٕ چھِ پنٛنِس، تَتھ چھِ وَنان ٲل۔ کیٛاہ چھِ وَنان؟ ٲل۔ یِتھَے پٲٹھۍ چھِ یِم جاناوار چھِ آسان، یَتھ منٛز جاناوار چھِ آسان جنٛگلَس منٛز، تِمَن تہِ چھِ آسان پَنٕنۍ پَنٕنۍ جاے۔ پرٛٮ۪تھ کٲنٛسہِ چھِ آسان الگ الگ پَنٕنۍ پَنٕنۍ جاے۔ یِتھَے پٲٹھۍ یِم جاناوار چھِ أسۍ گَرَن منٛز پالان، مطلب گاو چھِ آسان یا گُر چھِ آسان یا کانٛہہ تہِ کٔٹ چھِ آسان، کانٛہہ تہِ یُتھ جاناوار یُس چھُ آسان، تِمَن چھِ گَرَن منٛز تھاوان، گَرَن منٛز چھِ جاے بَناوان۔ مگر پرٛٮ۪تھ جاناوار سٕنٛز جاے یُس چھِ آسان، تٔمِس چھِ الگ الگ ناو آسان۔ تہٕ أسۍ پَرو آز کہِ گَرٕ، یُس اِنسانَن خٲطرٕ گَرٕ چھِ آسان، یہِ چھُ لیکھَن وول یُس چھُ، أمۍ چھُ لیوٗکھمُت کہِ یہِ چھِ، مطلب، یہِ چھِ بَچہٕ لیکھان، بَچَن چھُ پنٛنہِ گَرِ مُتعلِق کینٛہہ کَتھٕ لیچھمٕژ۔ أسۍ پَرو آز یِمَے کَتھٕ تہٕ وٕچھو بَچَن کیٛاہ چھُ ووٚنمُت۔ سارنٕے جاندارَن چھِ پَنٕنۍ پَنٕنۍ گَرٕ۔ دۄہَس چھِ تِم اورٕ یورٕ پھیران تہٕ کٲم کار کَران۔ راتَس چھِ گَرَن منٛز آرام کَران۔ پَنُن گَرٕ چھِ پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ۔ یہِ چھُ میون گَرٕ۔ تہٕ وۄنۍ چھِ بَچہٕ لیکھان پنٛنِس گَرَس مُتعلِق، تہٕ أسۍ پَرو یہِ، أمۍ کیٛاہ چھُ لیوٗکھمُت یہِ۔ بہٕ چھُس اَتہِ مٔمی تہٕ ڈیڈی جانَس سۭتۍ روزان۔ اَسہِ چھُ اَتہِ کِچَن تہِ تہٕ دیوان خان تہِ۔ پَرنہٕ خٲطرٕ چھُ اَکھ کَمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ چھِ ژور کَمرٕ۔ ٹیلی وِجن، ریڈیو تہٕ پَلو چھَلنٕچ مِشیٖن تہِ چھے اَتہِ۔ مےٚ چھُ گَرٕ خۄش کَران۔ جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ یِتھ پٲٹھۍ تۄہہِ ووٚنوُ مےٚ، ژٔر یُس چھِ آسان، جاناوار چھِ وَنان تِمَن، یِم وُڑوٕنۍ آسان، یِتھ پٲٹھۍ کاو چھُ آسان یا ژٔر چھِ آسان یا باقی واریاہ چھِ آسان، یِم وُڑان چھِ، تِمَن چھِ جاناوار وَنان۔ جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ یِمَے ٲلۍ چھِ یِہِنٛدۍ گَرٕ۔ تِم چھِ تھدٮ۪ن کُلٮ۪ن پٮ۪ٹھ ٲلۍ بَناوان۔ کینٛہہ جاناوار چھِ دۄسَن، لَرٮ۪ن ہٕنٛدٮ۪ن پَشَن منٛز تہٕ بَجَن شِلٮ۪ن تَل تہِ ٲلۍ بَناوان۔ آلٮ۪ن منٛز چھِ یِم ٹھوٗل ترٛاوان۔ ٹھوٗلو منٛز چھِ نیران بَچہٕ۔ جاناوار چھِ بَچَن دِوان آنٛپ۔ تہٕ بَچو، أسۍ پَرو یہِ اَکہِ پھِرِ بیٚیہِ۔ سارنٕے جاندارَن چھِ پَنٕنۍ پَنٕنۍ گَرٕ۔ دۄہَس چھِ تِم اورٕ یورٕ پھیران تہٕ کٲم کار کَران۔ راتَس چھِ گَرَن منٛز آرام کَران۔ پَنُن گَرٕ چھِ پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ۔ یہِ چھُ میون گَرٕ۔ بہٕ چھُس اَتہِ مٔمی تہٕ ڈیڈی جانَس سۭتۍ روزان۔ اَسہِ چھُ اَتہِ کِچَن تہِ تہٕ دیوان خان تہِ۔ دیوان خان کہتے ہیں مہمانوں کا کمرہ، جہاں مہمان رہتے ہیں۔ پَرنہٕ خٲطرٕ چھُ اَکھ کَمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ چھِ ژور کَمرٕ۔ ٹیلی وِجن، ریڈیو تہٕ پَلو چھَلنٕچ مِشیٖن تہِ چھےٚ اَتہِ۔ مےٚ چھُ گَرٕ خۄش کَران۔ جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ یِمَے ٲلۍ چھِ یِہِنٛدۍ گَرٕ۔ تِم چھِ تھدٮ۪ن کۄلٮ۪ن پٮ۪ٹھ ٲلۍ بَناوان۔ کینٛہہ جاناوار چھِ دۄسَن، لَرٮ۪ن ہٕنٛدٮ۪ن پَشَن منٛز تہٕ بَجَن شِلٮ۪ن تَل تہِ ٲلۍ بَناوان۔ آلٮ۪ن منٛز چھِ یِم ٹھوٗل ترٛاوان۔ ٹھوٗلو منٛز چھِ نیران بَچہٕ۔ جاناوار چھِ بَچَن دِوان آنٛپ، یعنی ییٚلہِ یِم چھِ نیران ٹھوٗلۍ، بَچہٕ چھِ نیران، بَچہٕ چھِ آسان لۄکٕٹۍ، موسوٗم، تِم چھِ آسان کَمزور تہٕ تِمَن پٮ۪ٹھ چھِ ژٔر بیٚہوان۔ جاناوار یِم چھِ آسان، تِم چھِ تِمَن پٮ۪ٹھ بیٚہوان، تِمَن دِوان گرمی، گرمی چھِ واتناوان تِمَن تہٕ تِم بَچہٕ چھِ پَتہٕ بٔڑۍ گژھان۔ وارٕ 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 چھِ تِم بٔڑۍ گژھان، پَتہٕ چھِ ہٮ۪وان تِم کھیوٚن تہِ، پَتہٕ چھِ تِم کھٮ۪وان تہِ۔ مگر گۄڈٕ چھِ پٮ۪وان تِمَن آب دیُن تاکہِ تِم گژھن گرم روزٕنۍ، تِمَن گژھِ نہٕ ہوا نیٚبرِم لَگُن کِہیٖنۍ، تِم گژھن نہٕ مَرٕنۍ کینٛہہ۔ تہٕ بَچو، یہِ اوس أزیُک سبق تہٕ آز دِیِو اِجازت۔ اِنشاء اللہ بیٚکہِ دۄہ یِمہٕ بہٕ تۄہہِ سۭتۍ بیٛاکھ حِصہٕ اَمیُک ہٮ۪تھ۔ تہٕ أزکہِ خٲطرٕ گوٚو شُکریہ۔ خدا حافظ۔